یِمو لوٗکو سوٗد کھیوٚو، لا يقومون إلا كما يقوم الذي يتخبطه الشيطان۔ فرمووُکھ، لا يقومون، یِم وۄتھن نہٕ قیامت کہِ دۄہ۔ یِم سوٗد آسن کھٮ۪وان، فرمووُکھ، لا يقومون، یِم وۄتھن نہٕ قیامت کہِ دۄہ، إلا كما يقوم الذي، مگر وۄتھن تِتھے پٲٹھۍ ییٚلہِ یِم قبرٕ منٛز نیرن، يتخبطه الشيطان من المس، زن تہِ آسہِ یِمن شیطانن چھوٚمُت۔ ییٚلہِ یِم قبرو منٛز نیرن قیامت کہِ دۄہ، رۄب چھُنہ دپان، وإذا القبور بعثرت علمت نفس ما قدمت وأخرت۔ قیامت کہِ دۄہ ییٚلہِ حُکم کرِ پروردگار، ییٚلہِ اسرافیل صوٗر پھونٛکہِ، سٲری گژھن قبرو منٛز نٮ۪بر نیٖرِتھ۔ مگر قرآن مجیدن کوٚر بیان، ییٚلہِ یِم سوٗد خور وۄتھن، ییٚلہِ سوٗد خور وۄتھن توٚت، فرمووُکھ، يتخبطه الشيطان من المس، زن آسہِ یِمن شیطانن چھوٚمُت، ٹچ کوٚرمُت۔ یِمن آسہِ شکل چینج، یِہُنٛد وۄتھُن آسہِ چینج۔ فرموو، ذلك بأنهم، یہِ رسوٲیی، یہِ تبٲہی آسہِ یِمن یِتھے پٲٹھۍ، یہِ آسٮ۪کھ اَمی وجہ، سوٗد کہِ وجہ۔ یِمن یِتھ کٔنۍ زن تہِ آسہِ یِمن شیطانن ٹچ کوٚرمُت، شیطانن سُہ اتھٕ پٮ۪ٹھٕ تھوٚومُت۔ قالوا إنما البيع مثل الربا۔ مگر یِمو کیٛاہ آسہِ دُنیاہس اندر ووٚنمُت؟ یِمو آسہِ تجارت تہِ رلومُت سوٗدسٕے اندر۔ یِہُنٛد تجارت کیٛاہ آسہِ؟ سوٗد۔ تجارت آسن کران، مگر تجارت تہِ آسہِ یِمو دٲخل کوٚرمُت سوٗدس اندرٕے۔ تجارت کیٛاہ چھُ؟ یہِ چھُ انبیاء کرامن ہُنٛد طریٖقے مبارک۔ یہِ چھُ صدیق، شہداء، یِم تٲجر آسن، تِمن تُلہِ صدیقن سۭتۍ پروردگار، حلال تٲجر، تِمن تُلہِ شہداہن سۭتۍ پروردگار۔ مگر یِمو سوٗد خورو آسہِ تجارت تہِ رلومُت أتھۍ سوٗدس سۭتۍ۔ یِہُنٛد تجارت آسہِ نہٕ تجارت روٗدمُت، یہِ آسہِ سوٗد خوری۔ توے چھُ وَنان مولوی صٲب، دَپان، پَکھِ پُش حدیث قرآن، اَدٕ توتہِ أسۍ مُسلمان۔ دعوا، باقٕے چھُ اَسہِ مۄکلیومُت۔ کاروبار غلط، تجارت غلط، ہمسایہِ گری غلط، رشتہٕ دٲری غلط، بالکل غلط۔ جارج برنارڈ شاہن ووٚن، دوٚپُن، ییٚلہِ مےٚ اسلام پوٚر، دوٚپُن، مےٚ دوٚپ، پزی چھُنہٕ یتھ اسلامس ہیوٗ کانٛہہ۔ اسلامس ہیوٗ چھُنہٕ کٕہٕنۍ تہِ مذہب۔ یہِ چھُ جارج برنارڈ شاہ ونان۔ مگر ییٚلہِ مےٚ پتہٕ مُسلمان وُچھ، مےٚ دوٚپ، مُسلمانس ہیوٗ ذلیلٕے چھُنہٕ کانٛہہ۔ گۄڈٕ دوٚپُم، اسلامس ہیوٗ چھُیی نہٕ کانٛہہ دیٖن۔ کٕہٕنۍ مذہب ہیٚکہِ نہٕ اسلام کِس عروجس وٲتِتھ۔ آفتاب چھُ اسلام، آفتاب چھُ اسلام۔ یہِ ترِ غٲر مُسلمن تمہِ ساتہٕ پتہٕ قیامت کہِ دۄہ پتہ، ییٚلہِ تِم پنٕنۍ اتھٕ کھٮ۪ن قیامت کہِ دۄہ، دپن، کاش اسہِ آسہِ ہا مونمُت اسلام، اسہِ آسہِ ہا مونمُت پنُن رہبر محمد رسول اللہ صلی اللہ علیہ وسلم۔